پَزِ اَسہِ کم از کم فخر تہِ کَرُن اَتھ پٮ۪ٹھ۔ یا أسۍ تہِ حض چھِ کُنہِ منٛز مُجرم۔ ہاں، غریٖبی چھےٚ، غریٖبی روزِ تہِ نہٕ۔ غریٖبی چھےٚ ہیٚژمٕژ پیغمبرو، أسۍ چھِ تٕہٕنٛدِ کھۄتہٕ توتہِ واریاہ بظٲہِر أمیٖر۔ تہٕ أسۍ چھِ ییٚتہِ، مےٚ باسان، سٮ۪ٹھاہ أمیٖر، ییٚتٮ۪ن اَسہِ ریشن ہُنٛد سرخیل، ریشن ہُنٛد سردار حضرت علمدارِ کشمیٖری تشریٖف تھٲوِتھ چھِ۔ تہٕ ییٚتٮ۪تھ چھُ یہِ علاقہٕ، یُس زَن کرٛیشپوٗرۍ علاقہٕ چھُ، یہِ چھُ بڈگٲمِس سۭتۍ۔ اَسہِ چھُ خان صٲبُن ییٚتٮ۪ن نزدیٖک، سید صالح صٲب۔ تہٕ یَتھ علاقَس چھُس بہٕ سٲرسٕے مُبارک کران، عموٗماً سٲرسٕے بڈگٲمِس تہٕ پَتہٕ یَتھ علاقَس ییٚتٮ۪ن زَن اَسہِ کرٛیشپوریُک ناو ہٮ۪تھ چھُ۔ ییٚلہِ بہٕ غزل چھُس بوزان کُنہِ جایہِ، کُنہِ ساتہٕ ریڈیوَس پٮ۪ٹھ کٲنٛسہِ تہِ شٲعرٕ سُنٛد، بہٕ چھُس توکُن پَتہٕ سلام کران۔ گوٚو، بہٕ چھُس یِتھ پٲٹھۍ گُلۍ گنٛڈان پَتہٕ یَتھ علاقَس کُن، ییٚمہِ سُنٛد یہِ کلام آسان چھُ۔ تہٕ یَتھ گٔے مےٚ اَکھ پریشٲنی، یَتھ گوٚو مےٚ اَکھ ژۄکیر، یُس یہِ تصوف ناو چھُ، یہِ چھُنہٕ وُنہِ مُشخصٕے گژھان، یہِ کَمہِ زبٲنۍ ہُنٛد چھُ۔ قرآنَس منٛز چھِ دَپان، اَتھ نسا چھُنہٕ اَتھ منٛز ناو تصوفَس کِہیٖنۍ۔ باقٕے یِم تصوفٕکۍ علماء چھِ، وُنہِ چھُنہٕ سرے سپدان، یہِ کَمہِ زبٲنۍ ہُنٛد چھُ۔ گاہے چھُ اصحابِ صفہ ساتھ دِوان، یہِ ہسا چھُ تَمیُک لفظ۔ گاہے چھُ مُنلِس پلوَس سۭتۍ اَمیُک منسوٗخ گژھان، گاہے یوٗنانَس سۭتۍ، گاہے کُنہِ مُلکَس سۭتۍ، گاہے، مگر وُنہِ چھِ پوٚتُس لیکھان سٲری، واللہ اعلم بالصواب۔ مگر ییٚلہِ أسۍ اَتھ تصوف کِس مٲدانَس منٛز آز نظر ترٛاوان چھِ، تِم سٲری شُرۍ، یِم اَسہِ شُرۍ چھِ یا خانٛدارنہِ چھےٚ یا نۄشہِ کورِ چھےٚ، تِم تہِ چھِ وَنان، بہٕ چھُس تصوفَس منٛز۔ تمام یِم زَن مستوٗرات چھِ اَجہِ مردن ہٕنٛدِ کھۄتہٕ برٛونٛہہ، مۄہنی چھِ أڑۍ میٚہی زَنٮ۪ن ہٕنٛدِ کھۄتہٕ پَتھ۔ بہٕ چھُس وَنان تِمن میٚہِیَن، تِمن نابکار تہِ، أسۍ تہِ چھِ وَنان، بہٕ تہِ ہسا چھُس تصوفَس منٛز یوتَن ووتمُت، ہُتَن ووتمُت۔ مےٚ باسان، یہِ گٔے وۄنۍ اَتھ سۭتۍ زیادتی، کیٛازِ اَتھ تصوفَس آو ٹۄچر تَمہِ ساتہٕ پٮ۪ٹھٕ، ییٚلہِ حضرت جُنید بغدادی ہیوٗ رحمتہ اللہ تعالیٰ تھدِ پایہِ کوٗلۍ ٲس، تَنہٕ پٮ۪ٹھ ژاو اَتھ ژوٗر تہٕ ژھۄکٮ۪ر آو۔ تہٕ آز چھَنہٕ گُنجٲیشی، آز کۭژاہ ژوٗر آسہِ اَتھ۔ زیادٕ تاوَن سُہ ریڈیو کشمیٖرَن اَتھ۔ یِم چھِ اَنان میٚہِیَن نابکارَن کالچَس گٔنٛڈِتھ، یِمَن چھِ رۄپیہِ ہُمَن تہِ میلان، یِمَن تہِ ما آسہِ کینٛہہ نفع۔ پَتہٕ چھِ وَنان أمِس میٚہِیَس چٲڑِتھ، ژٕ کَمَن مقامات چھُکھ ووتمُت، ژٕ کیٛاہ گٔے؟ پَتہٕ چھُ سُہ وَنان، ریڈیو وٲلۍ أمِس وَنان، اچھا، اَتہِ چھا وۄنۍ کینٛہہ فرق؟ نہ حظ، اَتہِ روٗد نہٕ وۄنۍ کِہیٖنۍ۔ یہِ ہسا پیوٚو سورُے پَتھر۔ بہٕ چھُس فرہاد صٲبَس وَنان، یہِ وَنہِ تِمَن کم از کم، ؤنِو یِمَن، ژےٚ کیٛاہ پیٚیہِ پَتھر؟ اگر یہِ فقیٖر وَنان چھُ اَتہِ ریڈیوَس، وۄنۍ حظ پیوٚو اَتہِ سورُے پَتھر۔ أمِس کیٛاہ پیوٚو پَتھر؟ یُس اَکھ فون چلایہِ 50,000 ہُنٛد، زَنٮ۪ن کَرِ یا مۄہنٮ۪ن کَرِ یا ٲشناوَن کَرِ یا کاربار کٮ۪ن معاملاتَن، أمِس کیٛاہ سا نہ پیوٚو پَتھر؟ یُس تجارت کَرِ، ییٚمِس یہِ یی بوزنہٕ کہِ بہٕ ہا چھُس غریٖب، بہٕ کَرٕ وۄنۍ یہِ کٲم، أمِس کیٛاہ پیوٚو پَتھر؟ پَتھر چھُنہٕ پٮ۪وان کِہیٖنۍ، فقط چھُ خۄجہِ تھوٚومُت یاد کہِ ہاں، اَکھ چیٖز ہسا چھُ، ییٚلہِ نہٕ اوم دۄد آسہِ، زامُت بَنہِ نہٕ، پَتہٕ گوٚو گُرُس، پَتہٕ گٔے تھٔنۍ، پَتہٕ گوٚو گٮ۪و، وۄنۍ نہ سا روٗد نہٕ کِہیٖنۍ۔ فرہاد صٲب، مگر ییٚلہِ یہِ گٮ۪و بَنان چھُ، اَتھ چھُنہ بیٚیہِ ضروٗرت بانٕچ۔ اَتھ چھُ بانَس ضروٗرت، بانہٕ چھُ یِہوٚے ناسوٗت۔ ییٚلہِ یہِ گٮ۪و پرٛزناوُن چھُ ژٲنٛگِس منٛز، اَتھ چھِ ژٲنٛگِچ ضروٗرت، اَتھ چھِ سۄیہِ ہِنٛز ضروٗرت، اَتھ چھِ گنٛڈک تُجہِ ہِنٛز ضروٗرت۔ اگر وۄنۍ کھٮ۪مو یہِ گٮ۪و، مگر نیوٗلُے کھٮ۪مو، اَمہِ سۭتۍ گژھِ چھٲتۍ خراب، یہِ پاکہِ طبی لحاظ چھُ یہِ مُضِر۔ مگر یہِ چھُ بیٚیہِ کارُن یہِ گٮ۪و، اَدٕ لگہِ ژۄچن۔ گوٚو ژوٚٹ یۄس چھےٚ، یَتھ یہِ کُلچَس لوٚگ، سُہ چھُ بیٚیہِ ناسوٗتُے، تَتھ منٛز چھُ بیٚیہِ دُنیاہٕے۔ پَتہٕ چھُ توٚنٛدرَس منٛز بَناوُن، أسۍ چھِ وَنان ریڈیوَس منٛز، پَتہٕ بَنیو گٮ۪و، پَتہٕ مۄکلیو سورُے۔ ہے، گٮ۪وَس چھِ بیٚیہِ تِمَے مرحلہٕ کَرٕنۍ برداشت، یِمو زَن گٮ۪وَن اوٚتَن تام کٔرۍ، بلکہِ تَمہِ کھۄتہٕ زیادٕ۔ بے شک۔ تہٕ بہرحال، یہِ چھُس نہٕ بہٕ وَنان خۄدا دِیِن نجات کینٛہہ، یہِ چھُس دَپان بہٕ یَتھ کُس تاوَن سوٚن اَسہِ، یہِ ہسا یہِ تصوف کِس ناوَس پٮ۪ٹھ۔ نَتہٕ چھُ تصوف، یہِ نہٕ وُنہِ اولیاہَن تہِ تَران فِکرِ۔ یہِ نہٕ وُنہِ بُزرگانہِ تِمو تہِ ووٚن پوٚتُس، ہے، اَسہِ چھُ وُنہِ اَتھ مٲدانَس منٛز پَتھٕے۔ تہٕ بیٛاکھ جماعت چھِ، سۄ چھِ بوزان سَتنٕے ہُنٛد۔ یہِ تہِ بوٗز مےٚ اوترٕ پٮ۪ٹھ۔ تِم چھِ سَتنٕے شٲعرَن ہُنٛد بوزان۔ گوٚو وۄنۍ ٹھیٖک، سَتنٕے شٲعرَن ہُنٛد، تَتھ منٛز چھُ شاہ صمد فقیٖر تِمَن سَتَن منٛز تِمَن یِوان۔ مگر بہٕ چھُس تِمَن کران گُزٲرِش، بٲے بارٕنۍ ییٚمہِ کہِ وساطت تہِ تِم ؤنۍتَن اُہُنٛدُے کانٛہہ کلام، پَتہٕ تٔرۍتَن اَسہِ فِکرِ۔ یا باقٕے اُہُنٛدُے حال چھِ أسۍ أہنٛزٕے کَتھ کران، أہنٛزٕے دٔلیٖل ؤنۍتَن تِم۔ تہٕ یَتھ ووت وبا ہیوٗ اَسہِ، یہِ ہسا یہِ نادانو تہِ ژھٕنۍ اَتھ منٛز زنٛگ، تہٕ مگر زیادٕ تبٲہی کٔرٕس ریڈیو والیو۔ ییٚمہِ ساتہٕ یِم اَنان چھِ کالچَس، کھالان چھِ یِمَن اَتھ ریڈیوَس پٮ۪ٹھ، پَتہٕ چھِ تِم تہِ پَنٕنۍ دٔلیٖل، نوٚم چھِنہٕ یورٕ کِہیٖنۍ وَنان، نَتہٕ ییٚمہِ ساتہٕ کٲشُر چھَکر چھِ آسان۔ بہٕ چھُس دَپان، آز چھا ژٔنٛدٕروار کِنہٕ بوموار؟ کیٛازِ ترٛےٚ دۄہ چھِ تھٲومٕتۍ اَتھ موسیٖقی، ترٛےٚ دۄہ چھِ اَتھ چھَکرِ تھٲومٕتۍ۔ بہٕ چھُس دَپان، آز 11 کَر بَجَن، 2:30 کَر بَجَن یا 4:30 کَر بَجَن؟ پتہٕ چھِ سٲنۍ فنکار، اللہ تعالیٰ تھٲیِن تِمن صحت، کیازِ کلامس چھُنہٕ مۄل تیٖتِس کالس کِتابہِ منٛز۔ ییٚلہِ یہِ سازس پٮ۪ٹھ چھُ کھسان، ییٚلہِ یہِ اتھ ضرب لگان چھِ ربابس پٮ۪ٹھ مضرابہٕ سۭتۍ، ادٕ چھُ یہِ دِوان بیٚیِس اثر۔ اگر نتہٕ یِتھے پٲٹھۍ پرو، مےٚ باسان تیوٗت اثر گژھِ نہٕ کینٛہہ۔ اتھ ییٚلہِ سازس پٮ۪ٹھ کھالان چھُ یہِ کہوچہِ پٮ۪ٹھ، ادٕ چھُ اسہِ لگان اثر۔ مگر یِم فنکار ریڈیوس منٛز چھِ یِوان، تتہِ چھِ بہلہِ پایہِ زانن وٲلۍ، تتہِ چھِ بہلہِ پایہِ اتھ بارس منٛز۔ تِم آسان گۄڈٕ تٔمِس کلامہٕ پرناوان، تتھ آسان وٕچھان کانٛہہ لفظ ما چھُ بدلاوُن، ادٕ آسان میٖڈیا۔ نتہٕ چھُ اڑٮ۪ن خش گژھان، ییٚمہِ ساتن اورُک یور چھُ یِوان وننہٕ، امیُک معنی گوٚو نہٕ، چھکٕر چھُنہٕ بوزان کٕہٕنۍ یا گٮ۪وُن چھُنہٕ، نہ کانٛہہ نتہٕ کانٛہہ آسہِ امہِ ساتہٕ بوزان سٲرٕے کٲم ترٲوِتھ۔ تِہُنٛد لول مدِ نظر تھٲوِتھ چھُس بہٕ فرہاد صٲبس گُزٲرِش کران، یہِ واتناوَن یہِ شیٚچھ۔ یِم آسن گۄڈٕ أمِس گٮ۪وَن وٲلِس وَنان، "ژےٚ کُس کلام چھُے پَرُن؟" پَتہٕ آسہِ سُہ پننہِ جایہِ پَران، نوٚم آسنس دَپان، "ہے، ییٚتٮ۪ن چھُ، کیٛازِ یَتھ ہا چھُ دُنیا بوزان؟" تہٕ اَمہِ پَتہٕ چھِ مےٚ گُزٲرِش کہِ ییٚتٮ۪تھ شمس صٲبٕنۍ اَسہِ کَتھ ؤنۍ، وُنۍ گوٚژھ ییٚتہِ نفیٖس باتٕچ کَتھ کہِ حظ بُزرگ کَرِ اَتھ تشریح تہٕ أمۍ پوٚر پَتہٕ سورُے کلام، لگ بگ پوٚر أمۍ سورُے غزل سُہ۔ تہٕ کیٛازِ یِمن ہُنٛد معنی زانہِ، یِمن فقیٖرن ہُنٛد کلام زانہِ یِمے فقیٖر۔ أسۍ کیٛاہ زانو، یہِ چھِ فقیٖرسٕے پتہ فقیٖرن کیٛاہ ووٚن۔ یہِ چھِ سۄچھ کنالسٕے پتہ شمس صٲب کیٛاہ چھُ ووٚنمُت۔ یہِ چھِ شاہ گوٚبرسٕے پتہ نیام صٲبن کیٛاہ ووٚن۔ وۄنۍ چھِ سنان أسۍ تہِ اتھ منٛز زان۔ تہٕ ییٚتٮ۪تھ دِمہٕ نہٕ بہٕ، مےٚ ووٚن گۄڈَے لب کُشٲیی کرٕ نہٕ بہٕ کینٛہہ، مےٚ چھُ مِزاز تہِ رٔدی، پنٕنۍ کمزوری گژھِ پانے وَنٕنۍ، یہِ پتہٕ تُہۍ ناراض گٔژھِو، تہِ کرٕ بہٕ کتھے کم۔ تہٕ اکھ شعر پرٕ بہٕ ییٚتٮ۪تھ، یُس زن شمس صٲبُن چھُ مشہوٗر غزل اکھ، "رۄنہِ گٔنٛڈِتھ شرٛۄنہِ شرٛۄنہِ مےٚ بوزوم، رۄنہِ مٕژرِتھ شرٛۄنہِ شرٛۄنہِ کوٚت گوم۔" أتھۍ منٛز چھُ اکھ مصرٕ اکھ، "پردٕ تُلِتھ ہاو تم مےٚ دیٖدار۔" شاید چھُ یِہوٚے۔ "پردٕ تُلِتھ ہاو تم مےٚ دیٖدار، ییٚمہِ دردٕ چانے تالہِ پٮ۪ٹھ گوٚنڈُن مےٚ نار۔" پتہٕ چھُ اتھ منٛز، "شٮ۪ن طرفن پھیٖرِتھ ژوٚلُم نہٕ بوم۔ شٮ۪ن طرفن پھیٖرِتھ ژوٚلُم نہٕ بوم۔ رۄنہِ مٕژرِتھ شرٛۄنہِ شرٛۄنہِ کوٚت گوم۔" یہِ غزل چھُ یِوان ییٚتٮ۪تھ تہِ پرنہٕ، مےٚ تہِ بوٗز واریاہ لٹہِ ییٚلہِ وۄرُس اوس، یا عام چھُ یہِ غزل، یہِ چھُ مشہوٗر غزل اکھ۔ تہٕ اتھ یُس یہِ "شٮ۪ن طرفن ژوٚلُم نہٕ بوم"، بہٕ چھُس ریڈیو کشمیٖرس گُزٲرِش کران، بیٚیہِ شمس صٲبنٮ۪ن تِمن مُریٖدن یِم زن ستٲے چھِ بوزان، بیٚیہِ تِمن گٮ۪ون والٮ۪ن یا تِمن فقیٖرن، اتھ سوزہن مےٚ ٲٹھہِ دۄہہِ، یہِ کیٛاہ گوٚو، یہِ بوم کیٛاہ گوٚو؟ دپان شٮ۪ن طرفن نوٚژُس بہٕ، مگر بوم ژوٚل نہٕ مےٚ کِہیٖنۍ۔ تہٕ بہٕ چھُس پرٛاران ٲٹھن دۄہن، تہٕ یہِ ہسا یہِ پتہٕ وٕچھو کیٛاہ کرو۔ تہٕ السلام علیکم۔